تتھ چھِ اسہِ گورمینٹ رینیو رِکارڈ حِساب موٗجوٗب واتان أکِس کَنالَس کاہ مَرٕ ساڑٕ کاہ مَرٕ شٲمِل اَتھ. اَسہِ اوس نہٕ پٔتمیو ہَتو ؤریو پٮ۪ٹھ سُہ روٚٹمُت کیٚنٛہہ. أسۍ چھِ شُکُر گُزار ڈِپٹی کٔمِشنَر سٕنٛدۍ تحصیٖلدار صٲبٕنۍ. تٔمۍ کوٚر اَسہِ دیُت اَسہِ تعاوُن اَتھ منٛز. تٔمۍ دیُت اَسہِ یہِ زٔمیٖن بایفِکیٹ کٔرِتھ ییٚتٮ۪ن. اَسہِ تَجہِ یۄس 5 مَرٕ آسہٕ 10 مَرٕ آسہٕ 8 مَرٕ آسہٕ 6 مَرٕ آسہٕ اَسہِ واژ نہٕ 10-10 مَرٕ تہِ کِہیٖنۍ. اَسہِ ٲسۍ واتان 250 کَنال. ایویلیبٕل چھِ اَسہِ 500 کَنال زٔمیٖن. اَسہِ کٔر یِمَے اَتھ پٮ۪ٹھ چھِ اَسہِ جُنید صٲب, سُہ اوس ایٚکٕس میر, اوس سُہ سرینگر سِٹی. یہِ چھُ, أسۍ چھِ روٗلَر ایریا, یہِ چھُ لاسٹ گام ڈِسٹرکس, أسۍ چھِ روٗلَر ایریاہَس منٛز. تہٕ سُہ چھُ بار بار یَتھ منٛز ٹویٖٹ کَران, اِنٹَرفِیَر کَران, بار بار کَران ٹویٖٹ یَتھ منٛز, ییٚمہِ سۭتۍ اَسہِ مُشکِلات چھِ یِوان. اَسہِ چھِ یَتھ باضٲبطہٕ کاکَد تہِ بَنٲومٕتۍ, اَسہِ چھُ حزبہِ رَسنہٕ حِساب آمٕتۍ ییٚتہِ کاکَد تہِ آمٕتۍ ییٚتہِ حزبہِ رَسنہٕ حِساب. مےٚ چھُ یِوان تٔہٕنٛز, اگر بہٕ چھُس کَران تٔمۍ سٕنٛدِس, یُس تٔمِس صدر چھُ پارٹی سلطان جِناب الطاف محمد بُخاری صٲبَس سُہ گُزٲرِش کَران, اگر یہِ سیاست چھِ کَرٕنۍ, اَسہِ غریٖبنٕے پٮ۪ٹھ چھا یہِ سیاست کَرٕنۍ, اَسہِ پٮ۪ٹھ چھا یہِ سیاست, اگر أسۍ کیٛاہ دِمو کٔمِشَن, 10 مَرَن منٛز کیٛاہ کٔمِشَن دِمو أسۍ. اَسہِ چھُ 7 ہَتَن گَرَن, أڑۍ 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 کھٔتۍ یور بَسنہِ, اَڑٮ۪ن اوس نہٕ پُرَن, تِم کھٔتۍ یور بَسنہِ, اَڑٮ۪ن اوس نہٕ ٹوٹلی بَسنہٕ خٲطرٕ کِہیٖنۍ, تِم آیہِ یور بَسنہِ. بہٕ چھُس بیٚیہِ تہِ کَران گُزٲرِش تٔمۍ سٕنٛدِس, اگر تُہۍ سیاست سُہ کٔرِنۍ لُکَن سۭتۍ, یہِ چھِ سٕنٛز حضرت کانسٹِچُوَنسی سٕنٛز, اگر تُہۍ أسۍ ووٹ چھِ مَنٛگٕنۍ اَمہِ بغٲر مٔنٛگِن ووٹ, مگر اَسہِ مہٕ دِیِن لُکَس 50 ساسَن مہٕ دِیِن سُہ تکلیٖف کینٛہہ, بار بار مہٕ دِیِن سُہ اَسہِ تکلیٖف. تُہۍ حظ چھِ پٔتمہِ رٮ۪تہٕ یَتھ ہَفتَس منٛز کٔرِنۍ 10 ٹویٖٹ, 10 ٹویٖٹ کٔرِنۍ تُہۍ یَتھ منٛز. آز أنِو لاوڈا وٲلۍ گار بَرَن نالا, یہِ چھُ یَلَے, اَسہِ چھُ تھوٚمُت سُہ یَلَے, اَسہِ چھُنہٕ تَتھ سۭتۍ کانٛہہ اِشوٗ بَرٕنۍ نالَس. أسۍ گٔے جِناب وی سی لاوڈاہَس, تَمہِ دۄہ اَتھ ہَسا چھُ تۄہہِ ٹویٖٹ کَران, تُہۍ کٔرِو سا پانہٕ لُکھ, اگر تۄہہِ پَنُن حق چھُ تُہۍ کیٛازِ چھُو نہٕ پانہٕ وۄتھان تھوٚد. أسۍ وٲتۍ, أسۍ گٔے وی سی صٲبَس, وی سی لاوڈاہَس حظ. تۄہہِ ووٚن, دوٚپُن تُہۍ, اَسہِ دِتھ یِمَن کاکَد تہِ دِتھ اَسہِ یِمَن کاکَد. اَسہِ چھُ سُہ بار بار, مےٚ چھُنہٕ یِوان سَمٕجھ تٔمِس کیٛاہ, اوترٕ چھُ سُہ پٔرسٕنٔلی کھوٚتمُت یور, چھُنہٕ سُہ ییٚتیُک ریزِڈَنٕس, چھَنہٕ تٔمِس ییٚتہِ مِلکیت کینٛہہ, چھَنہٕ تٔمِس ییٚتہِ کانٛہہ حزبہِ رَسَن یہِ تہِ أسۍ تہِ دِمہوس. أسۍ چھِ یَژھان اِنصاف تٔہٕنٛز گژھِ, تٔمۍ سٕنٛدِس خاص طور چھُس بہٕ کَران اپنا پارٹی ہِنٛدۍ صدر یُس الطاف بُخاری صٲب چھُ, أسۍ چھِ تٔمِس گُزٲرِش کَران, اگر ژےٚ یِژھ ووٹ چھِ مَنٛگٕنۍ, مگر یہِ ما مارِ عوامَس, لُکَس 10 ساسَن ما مارِ یہِ. بہٕ أسۍ گٔے صوبٲیی صدرَس تہِ تٔمۍ سٕنٛدِس, محمد اشرف میٖرَس, اَسہِ دوٚپُس اَسہِ چھُ تُہُنٛد اَکھ بار بار سَتاوان, تٔمۍ دوٚپ أسۍ کَرو اَتھ اٮ۪کشَن, تٔمۍ کوٚر نہٕ. تَمہِ پَتہٕ أسۍ گٔے تٔمۍ سٕنٛدِس کالَس شامَن کٔرۍ تٔمۍ زٕ ٹویٖٹ.